دۄیہِ دُہۍ بعد آو اکھ مُسلِم بابا، تٔمۍ دِیُت مٲلِس تٲویٖز پٔرِتھ تہٕ ووٚننَس یِم زٲلۍ زِ سٲرسٕے حویلی منٛز، مٲلۍ زٲلۍ تٲویٖز سٲرسٕے حویلی منٛز۔ اَمہِ دۄہ کھیٚو واریاہ دۄہہِ بعد وِنی اَسہِ سۭتۍ بَتہٕ۔ ماجہِ گوٚو باباہَس پٮ۪ٹھ پوٗرٕ بَروسہٕ۔ کیٚنٛہہ دۄہ گُزٲرۍ اَسہِ اَصٕل پٲٹھۍ، وِنی تہِ ٲس اَسہِ سۭتۍ گِنٛدان آسان۔ مٲلۍ کوٚر باباہَس فون تہٕ ووٚننَس وِنی چھِ آز پٔتمیو دۄہو کھۄتہٕ ٹھیٖک۔ باباہَس بَڑیو حوصلہٕ تہٕ ووٚننَس صُبحن نِمہٕ بہٕ اوٗرۍ تہٕ اَتہِ پَرٕ بہٕ کیٚنٛہہ مَنتَر، اَمہِ سۭتۍ گژھِ پوٗرٕ ٹھیٖک۔ یِتھ پٲٹھۍ باباہَن ووٚنمُت اوس، ماجہِ کٔر تَمی حِساب تیٲری۔ تِتھُے ووت بابا تہِ حویلی منٛز، بیوٗٹھ پَتھر تہٕ لوٚگ مَنتَر پَرنہِ۔ أتھۍ سۭتۍ کوٚرُن وِنی آلو۔ وِنی ییٚلہِ بابا وُچھ تہٕ تٔمِس کھوٚت جہلہٕ۔ تٔمۍ ٲسۍ سفید رنٛگٕکۍ پَلو لٲگمٕتۍ، سِکارُف اوسُن تِتھ پٲٹھۍ دیُتمُت یِتھ پٲٹھۍ اَکھ مُسلمان لٔڑکی دِوان چھِ۔ ییٚلہِ اَسہِ وِنی یِمن پَلوَن منٛز وُچھ تہٕ أسۍ کوٗت سٮ۪ٹھاہ، سۄ آیہِ باباہَس نزدیٖک تہٕ لٔج مانی ہِنٛز آواز منٛز کیٛاہ تام پَرنہِ۔ وٕچھن وٕچھنی گوٚو بابا بے ہوش۔ أسۍ کھوٗژ واریاہ زیادٕ۔ نیران نیران دِژ وِنی جہلہٕ سان اَسہِ کُن نظر تہٕ درٛاے پنٛنِس کَمرَس کُن۔ مٲلۍ کوٚر دِل دوٚر تہٕ گوٚو باباہَس نِش تہٕ کوٚرنَس نَبٕز چَک۔ أتھۍ سۭتۍ دِژٕن مےٚ کرٛٮ۪کھ، گٲڑۍ کَر جلدی۔ اَسہِ تُل بابا تہٕ نیوٗ ہَسپَتال۔ شام تام آے أسۍ واپَس۔ گَرَس منٛز ٲس موج سَچَن تہٕ سونی سٮ۪ٹھاہ پریشان۔ مٲلۍ ییٚلہِ سٲری پریشان وٕچھ تہٕ تٔمۍ کَرنو کھٮ۪ن چٮ۪ن آرڈَر۔ کھٮ۪ن چٮ۪ن کھٮ۪نہٕ پَتہٕ اوس نہٕ کانٛہہ تہِ یژھان پنٛنِس کَمرَس منٛز گژھُن۔ یِتھ تِتھ درٛاے سٲری شۄنٛگنہِ۔ سونی شۄنٛج آزٕ پنٛنہِ مٲلِس ماجہِ نِش۔ بہٕ تہٕ سَچَن تہِ آے پنٛنِس کَمرَس منٛز۔ مےٚ اوس نہٕ سَمجھی یِوان یہِ حویلی چھا منحوٗس کِنہٕ لٔکی۔ یَتھ حویلی منٛز یِنہٕ باد کٔر مٲلۍ سٮ۪ٹھاہ ترقی۔ کانٛہہ بوٗتیا گَر تہِ چھا کٲنٛسہِ ہِنٛدِ خٲطرٕ لٔکی آسان۔ رٲژ ہٕنٛز 12 بجے پیٚیہِ سَچنَس تہِ نِنٛدٕر، مگر مےٚ ٲس نہٕ نِنٛدرٕے یِوان۔ مٲلِس ماجہِ تہٕ سونی ہُنٛد حال جاننہٕ خٲطرٕ درٛاوُس بہٕ تِہنٛدِس کَمرَس کُن تہٕ مےٚ وُچھ وِنی کَمرٕ کِس دروازَس نِش اُردو پٲٹھۍ پانَس کُنتھٕے کَتھٕ کَران۔ ہمارے والد اور امی کو معاف کر دو، وہ بس ہماری خیریت چاہتے ہیں، اللہ کے لیے ان کی جان بخش دو، یا اللہ مدد کر۔ بہٕ لوٚگُس تٔمۍ سٕنٛز کَتھٕ بوزنہِ تہٕ گوٚوُس أنٛدری پریشان۔ اما وِنی کیٛاہ چھُ اُردو پٲٹھۍ پانَس کُنتھٕے وَنان؟ کیٚنٛہہ دۄہ گُزٲرۍ وِنی پنٛنِسٕے کَمرَس منٛز۔ ترٛیٚیِمہِ دۄہہِ آیہِ تہٕ بیٖٹھ اَسہِ سۭتۍ تہٕ ووٚنُن، ماجہِ میٛانہِ خٲطرٕ بَناو کھیٖر۔ موج گٔے خوشی سان تہٕ بَنووُن کھیٖر۔ وارٕ وارٕ بَڑے تٔمۍ سٕنٛز مانٛگ۔ گۄڈٕ ٲس وَنان سۄ اَکھ چیٖز بَنٲیِو، گۄڈٕ ٲس وَنان بیٛاکھ چیٖز بَنٲیِو۔ تُلان ٲس تہٕ نِوان ٲس پنٛنِس کَمرَس منٛز۔ تٔمۍ سٕنٛدۍ طور طٔریٖقہٕ تَل ٲس باسان زَن تہِ چھِ یہِ اَکھ مُسلمان کوٗر۔ اَکہِ دۄہ پیوٚو ماجہِ یاد، سۄ بُڑٕ موج تہِ ٲس مُسلمان، کیٛاہ تٔمۍ ما کوٚر میٛانہِ کورِ پٮ۪ٹھ کانٛہہ کالا جادوٗ۔ موج ٲس سورُے خطا تٔمۍ سٕے بٕڑِ ماجہِ ہاران۔ ماجہِ سونٛچ، یِتھ کٔنۍ ہیٚیہِ نہٕ سۄ ذِمہٕ کیٚنٛہہ، اَسہِ پَزِ کٲنٛسہِ تانترٛک سٕنٛز مدتھ نِنۍ۔ ماجہِ ووٚن مٲلِس پَنٕنۍ دِلٕچ کَتھ۔ مٲلۍ ووٚنُس واپَس، بہٕ گٔیاوُس ہَسپَتال باباہَس نظر دِنہِ تہٕ مےٚ وُچھ سُہ چھُ گوٚمُت روٗزتھٕے، نہ چھِ ہٮ۪کان کَتھ کٔرِتھ تہٕ نہ چھِ ہٮ۪کان اِشارٕ کٔرِتھ۔ مےٚ چھُنہٕ باسان وٕنہِ یَتھ حویلہِ منٛز کانٛہہ تانترٛک۔ ماجہِ ہٕنٛدۍ وَننہٕ سۭتۍ درٛاو سُہ تانترٛک ژھانٛڈنہِ، مگر کانٛہہ تہِ تانترٛک آو نہٕ اَتھ حویلی منٛز۔ 2-3 رٮ۪تھ گُزٲرۍ، أسۍ ٲسۍ سٲری پریشان۔ مٲلۍ کَریاے واریاہ کوٗشِش ٹرٛانَسفَر گژھنٕچ، مگر کیٚنٛہہ تہِ اَندیووُس نہٕ۔ مےٚ اوس باسان زَن تہِ آیہِ أسۍ یَتھ حویلی منٛز بنٛد کَرنہٕ۔ خۄد دۄہ ٲس وِنی ہٕنٛز حالات خراب گژھان۔ 2-3 لَٹہِ گٔے سۄ بے ہوش۔ اَکہِ دۄہ ییٚلہِ سۄ کھٮ۪ن چٮ۪ن کھیٚنہِ آیہِ، تٔمِس آیہِ اُلٹی۔ موج گٔے سٮ۪ٹھاہ پریشان۔ ٲخٕر کار گٔے سۄ مجبوٗر تٔمِس بٕڑٕ ماجہِ نِش گژھنَس۔ تٔمۍ وُچھ سۄ ٲس أکِس لۄکٹِس مکانَس منٛز روزان۔ موج وُچھتٕے گٔے سۄ پریشان۔ میڈم کیٛاہ دٔلیٖل چھِ؟ مےٚ آسہِ اَتھ ووٚنمُت بہٕ آسا توٗرۍ آمٕژ۔ ماجہِ ووٚنُس، اَما میٛٲنۍ اگر کانٛہہ تہِ کَتھ ژٕ بُرٕ آسی لٔجمٕژ، مےٚ دِزِ معٲفی۔ ژےٚ اوسُتھ ووٚنمُت یِنہٕ حویلۍ کِس دوٚیمِس حِصَس کُن کانٛہہ تہِ گٔژھِو، مگر اَکہِ دۄہ گٔے غلطی سۭتۍ وِنی تہٕ ؤنِس سٲرٕے کہانی۔ ماجہِ ہٕنٛز کَتھٕ بوٗزِتھ ووٚن بُڑٕ ماجہِ، ژٕ کیٛازِ آیَکھ نہٕ گۄڈَے مےٚ نِش؟ وۄنۍ گوٚو واریاہ ژیر۔ ماجہِ ووٚنُس، کیٛاہ مطلب چھُ چون؟ بُڑٕ ماجہِ ووٚنُس، بہٕ یہِ ژےٚ وَنَے
مے باسن ژٕ ہیٚککھ نہٕ سُہ برداشی کٔرِتھ، چٲنۍ کوٗر چھِ بے حِساب۔ ماجہِ ووٚنُس، کیٛاہ بکواس چھکھ ژٕ کران؟ تٔمۍ ووٚنُس، بہٕ چھُس یہِ پوٚز ونان کہِ واقع چھُنہٕ گۄڈنِکۍ لٹہِ گوٚمُت کینٛہہ، یہِ چھُ آز برونٛٹھ تہِ اکہِ لٹہِ گوٚمُت۔ ماجہِ ووٚنُس، کیٛاہ واقع چھُ آز برونٛٹھ تہِ گوٚمُت؟ بٕڈِ ماجہِ ووٚنُس، بہٕ وَنے ژےٚ سٲرٕے کہانی۔ مےٚ ٲس اکھ بٔڑ بیٚنہِ، أمِس ناو اوس ریٖشم۔ تقریٖباً آز برونٛٹھ 90 ؤری چھِ یہِ کَتھ۔ مٲلِس ٲس گورمینٹٕچ نوکری، تِمن دۄہن ٲس انگریزی حکوٗمت، انگریز افسر ٲسۍ روزان أتھۍ حویلی منٛز، مٲلِس ٲس امہِ حویلی ہٕنٛز ذِمہٕ دٲری، مول اوس ایٖماندٲری سۭتۍ کٲم کران۔ تِمن اوس حویلی کِس دوٚیمِس حِصس منٛز اکھ کمرٕ دِنہٕ آمُت، تِمن دۄہن اوس سُہ کمرٕ اصل پٲٹھۍ۔ میٲنۍ بیٚنہِ تہِ ٲس مٲلِس ماجہِ سۭتۍ أتھۍ کمرس منٛز روزان۔ کینٛہہ ٹایمہٕ باد لٔج میٲنۍ بیٚنہِ پریشان روزنہِ، وارٕ وارٕ کوٚر تٔمۍ کمرٕ منٛز نیرُن بنٛد، اکثر ٲس سۄ دیوارس سۭتۍ کتھٕ کران، بیٚیہِ ٲس پانس کُنسٕے اسان آسان۔ میانہِ ماجہِ اوس نہٕ أمِس پتہٕ کانٛہہ تہِ شُر بنان کینٛہہ۔ یتھ حویلی منٛز دۄیہِ ؤری باد روٗز سۄ بے حِساب۔ مول موج ٲس سٮ۪ٹھاہ خۄش، تِہنٛزِ زندگی منٛز ٲس اکھ پریشٲنی، سُہ اوس بیٚنہِ ہُنٛد حالات دۄہ کھۄتہٕ دۄہ چینج گژھان۔ مٲلۍ نی بیٚنہِ واریاہ لٹہِ مولوی تہٕ تانترِکس نِش، مگر کٲنٛسہِ تہِ أکۍ ہیٚچھ نہٕ سۄ ٹھیٖک کٔرِتھ کینٛہہ۔ اکہِ دۄہ آیہِ ماجہِ وٕچھنہٕ خٲطرٕ اکھ دایہِ، تٔمۍ وٕچھ بیٚنہِ تہٕ ووٚنُن، ماجہِ یہِ چھِ بے حِساب۔ ماجہِ آو نہٕ بروسے، سٲرسٕے دۄہس کمرس منٛز بند روزن والنہِ کِتھ کٔنۍ گٔے بے حِساب؟ یِتھٕ تِتھٕ ووٚن تٔمۍ مٲلِس، تہٕ مول گوٚو سٮ۪ٹھاہ پریشان۔ ماجہِ ووٚن پیار سۭتۍ تٔمِس، مگر تٔمۍ دیُت نہٕ کانٛہہ تہِ جواب۔ ٲخٕر کار ووٚن مٲلۍ أکِس بُزرگس، تٔمۍ دِتُس أکِس تانترِک سُنٛد پتہ، دوٚپنس اوٗرۍ گژھ ژٕ۔ مٲلۍ نیوٗ بیٚنہِ ہُنٛد سِکارو تٔمِس تانترِکس نِش، تٔمۍ ہیوٚت تتھ مُشُک۔ کینٛہہ ٹایمہٕ باد ووٚننس، چانہِ کورِ ہُنٛد بچُن چھُ مُشکِل کینٛہہ، مگر میانہِ کورِ گوٚو کینٛہہ۔ تٔمۍ ووٚنُس واپس، چانہِ لڑکی ہُنٛد جسم چھُ جِنن پننِس قبضس منٛز کوٚرمُت، جِن چھُ آسان واریاہ زیادٕ طاقتور، انسانس نِش چھُنہٕ تیوٗت طاقت، سُہ ہیٚکہِ جِنس رُکٲیِتھ۔